السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: تعرج الملائكة والروح إليه في يوم كان مقداره 50,000 سنة. وقال النبي صلى الله عليه وسلم: سبعة يظلهم الله في ظله يوم لا ظل إلا ظله. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إني أعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم إني أعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم عافني في بدني. اللهم عافني في سمعي. اللهم عافني في بصري. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایمان تس۔ زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایمان تس۔ تار توٚر دۄن عالمن سُے، یُس ونٛدان زُو جان تس۔ تار توٚر دۄن عالمن سُے، یُس ونٛدان زُو جان تس۔ کوٚر مُکمل دیٖنِ حق پروردگارن تِہنٛدِ سۭتۍ۔ کوٚر مُکمل دیٖنِ حق پروردگارن تِہنٛدِ سۭتۍ۔ بنٛد سپُد بابِ نبوت، کیٛاہ چھےٚ اعلیٰ شان تس۔ بنٛد سپُد بابِ نبوت، کیٛاہ چھےٚ اعلیٰ شان تس۔ تارٕ توٚر دۄن عالمن سُے، یُس ونٛدان زُو جان تس۔ معجزن اندر تہِ یکتا شان دِژ تس مولاہن۔ معجزن اندر تہِ یکتا شان دِژ تس مولاہن۔ تا قیامت پوشوُن اکھ معجزہ قرآن تس۔ تا قیامت پوشوُن اکھ معجزہ قرآن تس۔ زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایمان تس۔ تارٕ توٚر دۄن عالمن سُے، یُس ونٛدان زُو جان تس۔ صلی اللہ علیہ وسلم۔ سٲری حمد و ثنا، شکر و سپاس اللہ تعالیٰ سٕنٛدِس ذاتِ وحدتس حق۔ بیش بہا درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛدُے کرم، فضل، احسان، ییٚمۍ اللہ بزرگ برترن بیٚیہِ اَکہِ پھِرِ مُسلمانن اللہ تعالیٰ سٕنٛدِس گرس اندر جمع گژھنُک توفیق عنایت کوٚر۔ مُسلمانس کوٗتاہ تہِ طاقت ٲسِن، مُسلمان صبح پٮ۪ٹھٕ انتظارس اندر آسن، مُسلمان نہٕ کٲم کار یتھ جمعہ کِس موقعس پٮ۪ٹھ کرن، أمِس چھُ آسان سُلہِ پٮ۪ٹھ ییٚتہِ کُن توقع، یہِ چھُ آسان سُلہِ پٮ۪ٹھَے انتظارس اندر، از کرٕ بہٕ نمازِ جمعہ اتھ اللہ تعالیٰ سٕنٛدِس گرس اندر ادا۔ اور یتھ خطبس اندر بوزو أسۍ تِم کم ستہِ قٕسمٕکۍ لوٗکھ، یِمن اللہ بزرگ و برتر پننِس سایس اندر دی جاے تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر کٲنٛسے ہُنٛد سایہِ آسہِ۔ ییٚلہِ أسۍ صحیح بخاری چھِ پران، حدیث نمبر 660، صحیح مسلمس اندر تہِ آمُت، حدیث نمبر 2360، ترمذی شریفس اندر تہِ آمُت، حدیث نمبر 2391۔ راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ ابو ہریرہ کران بیان، فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ فرمووُکھ، ستہِ قٕسمٕکۍ آسن تِم لوٗکھ، یِمن اللہ بزرگ برتر پننِس سایس اندر دی جاے۔ کمہِ دۄہ؟ یوم لا ظل الا ظلہ۔ تمہِ دۄہ دِیَکھ اللہ تعالیٰ پننِس سایس اندر جاے، ییٚمہِ دۄہ نہٕ اللہ تعالیٰ سٕنٛدِ سایہِ بغٲر کٲنٛسے ہُنٛد سایہِ آسہِ۔ ابو ہریرہ کران بیان، بیان اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم، ستہِ قٕسمٕکۍ خۄش نصیب انسان، ستہِ قٕسمٕکۍ لوٗکھ، یِمن اللہ بزرگ و برتر پننِس سایس اندر دی قیامت کہِ دۄہ جاے۔ اور اللہ تعالیٰ سٕنٛدِ سایہِ بغٲر آسہِ نہٕ کٲنٛسے ہُنٛد سایہِ قیامتس اندر۔ تِمن ستن اندر فرموو گۄڈنیُک اکھ، فرمووُکھ الامام عادل، گۄڈنیُک چھُ سُہ شخص یُس انصاف کرن وول آسہِ، یعنی انصاف کرن وول بادشاہ، انصاف کرن وول حکمران، انصاف کرن وول زیُٹھ، یُس پننِس رعایاہس سۭتۍ انصاف آسہِ کران۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، أمِس انصاف کرن وٲلِس بادشاہس تہِ دی پننِس سایس اندر جاے ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ مگر ییٚلہِ أسۍ بخاری شریف چھِ پران، اتھ اندر یِن نہٕ مردٕے یوت کینٛہہ، اتھ اندر یِن خاتوٗن تہِ، مستورات تہِ۔ رسول فرماوان صلی اللہ علیہ وسلم، فرماوان، اگر کانٛہہ خاتوٗن یۄس گرس اندر موج چھِ آسان، اگر یہِ پننٮ۪ن اولادن ہُنٛد تھایہِ رٕتِس اندازس اندر خیال، رُت غذا آسٮ۪کھ دِوان، رٕژ تربیت آسٮ۪کھ کران، رسول اللہ صلی اللہ علیہ وسلم فرماوان، أمِس تہِ دی پننِس سایس اندر جاے قیامت کہِ دۄہ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل مجدہ۔ کیازِ قیامتُک یُس دۄہ آسہِ، یہِ آسہِ انتہٲئی خطرناک دۄہ، یہِ آسہِ انتہٲئی ہولناکُک دۄہ۔ ییٚلہِ مُسلمان پران چھُ، ییٚلہِ مُسلمان بوزان چھُ، ییٚلہِ قیامتُک دۄہ یی، یہِ کوٗتاہ بوٚڑ آسہِ، قیامتُک اکھ دۄہ کوٗتاہ بوٚڑ آسہِ۔ ییٚلہِ مُسلمان یہِ قیامتُک دۄہ اتھ متعلق چھُ پران، مُسلمانس چھِ گھبراہٹ گژھان، مُسلمان چھُ تھر تھراہٹ شکار گژھان، مُسلمان سٕنٛدۍ رونگٹے چھِ کھڑا گژھان۔ اللہ تعالیٰ فرمان سورۃ المعارج کے حوالہٕ، آیت نمبر 4، اللہ تعالیٰ فرمان، "تعرج الملائکۃ والروح الیہ فی یوم"۔ رۄب فرماوان، ییٚلہِ فرشتہٕ، ییٚلہِ جبریل امین آسمانس کُن کھسن تمہِ دۄہ، کمہِ دۄہ؟ یُس دۄہ 50,000 ؤرین سُمبتھ آسہِ۔ اکھ گٔے 50 ؤری۔ اللہ تعالیٰ فرماوان، قیامتُک اکھ دۄہ آسہِ 50,000 ؤرین برابر۔ ییٚلہِ سورۃ المزمل چھِ پران، ییٚلہِ قیامتُک دۄہ آسہِ 50,000 ؤرین برابر، اللہ تعالیٰ چھُ فرماوان، سٲرسٕے طرفس اندر آسہِ خوف زدہ، سٲری آسن پننہِ پننہِ آیہِ پریشان۔ اللہ تعالیٰ چھُ فرماوان سورۃ المزمل کہِ حوالہٕ، آیت نمبر 17، رۄب فرماوان، "فکیف تتقون ان کفرتم یوما یجعل الولدان شیبا"۔ رۄب فرماوان، تِمن لوٗکن ؤنِو یِمو کفر آسہِ کوٚرمُت، یا رسول اللہ، تِمن لوٗکن بٲیِو یہِ کتھ، تِمن لوٗکن کٔرِو نصیحت۔ کیٛاہ؟ "فکیف تتقون ان کفرتم یوما یجعل الولدان شیبا"۔ رۄب فرماوان، یِمو لوٗکو کفر آسہِ کوٚرمُت، یِمو لوٗکو اسلام نِش آسہِ روگردٲنی کٔرمٕژ، تِم لوٗکھ یِمو ایمانس آسہِ دکہٕ دیُتمُت، یا رسول اللہ صلی اللہ علیہ وسلم۔ رۄب فرماوان، "ان کفرتم یوما یجعل الولدان شیبا"، تِمو لوٗکو یِمو کفر آسہِ کوٚرمُت، یِمو اسلام نِش آسہِ روگردٲنی ہٲومٕژ، یِم اسلام نِش آسن ژٔلمٕتۍ۔ رۄب فرماوان، یِمن ؤنِو حض یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ؤنِو؟ "یوم یجعل الولدان شیبا"۔ یِمن ؤنِو کیٛاہ کٔرِو تَمہِ دۄہ، ییٚمہِ دۄہ اللہ بُزرگ برتر کرِ عذاب تِمو لوٗکو یِمو کفر آسہِ کوٚرمُت۔ تِم لوٗکھ یِم کفرس نزدیٖک آسن گٔمٕتۍ۔ رۄب چھُ فرماوان، "یوم یجعل الولدان شیبا"۔ یِمن ؤنِو، کُس بچاوِ تَمہِ دۄہ میانہِ عذاب نِش؟ کَمہِ دۄہ؟ ییٚلہِ مُسلمان، ییٚلہِ خوفنٲکی وٕچھ، ییٚلہِ ژۄپٲرۍ وٕچھ خوف زدہ۔ رۄب فرماوان، تیوٗتاہ آسہِ خوف زدہ، یِم بچہِ آسن بچہِ، یِمن بچن بنن بٕڑٕ، یا رسول اللہ۔ تیوٗتاہ آسہِ خوف زدہ۔ رۄب چھُ فرماوان، یِم بچہِ آسن لۄکٕٹۍ بچہِ، ییٚلہِ یِم خوف زدہ وٕچھن ماحول، ییٚلہِ یِم جہنمُک اکھ مناظر وٕچھن، رۄب چھُ فرماوان، بچہِ بنن بٕڑٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ ییٚلہِ قیامتُک دۄہ آسہِ، ییٚلہِ صحیح مسلم چھِ پران، حدیث نمبر 2864، راوی چھُ حضرت مقداد بن اسود رضی اللہ تعالیٰ عنہ، یہِ کران بیان، دپان، مےٚ چھُ بوٗزمُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول صلی اللہ علیہ وسلم ٲسۍ فرماوان ٲسۍ، "تدنى الشمس يوم القيامة من الخلق حتى تكون منهم كمقدار ميل"۔ فرمووُکھ، ییٚلہِ قیامت دۄہ یِیہِ، ییٚلہِ قیامت بپا گژھِ، محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، ییٚلہِ قیامت دۄہ یِیہِ، یُس آفتاب چھُ، آفتابس تہٕ مخلوقس درمیان آسہِ اکوے میٖل فٲصلہٕ۔ اور مگر ییٚلہِ أسۍ اتھ متعلق چھِ پتہٕ واضح کلام پران، ییٚتھٮ۪ن کوٚر بیان رسول اکرمن صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ قیامت گژھِ بپا، یُس یہِ آفتاب چھُ، آفتابس تہٕ مخلوقس درمیان آسہِ اکوے میٖل فٲصلہٕ۔ مگر سلیم بن عامر کران بیان، فرماوان، "ما ادری ما یعنی بالمیل"۔ فرماوان، بہٕ چھُسو نہٕ زانان یہِ کُس میٖل کوٚر بیان محمد رسول اللہ۔ اکھ میٖل آسہِ، یعنی آفتاب تہٕ مخلوق، اتھ درمیان یُس سپیس آسہِ، اتھ درمیان یُس فاصلہٕ آسہِ، رسول فرمان صلی اللہ علیہ وسلم فرماوان، 21 میٖل آسہِ امیُک فاصلہٕ۔ مگر سلیم بن عامر کران بیان، فرمان، ما ادری یعنی بالمیل، بہٕ چھُسو نہٕ زانان یہِ کُس میٖل کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، امسافۃ الارض ام المیل الذی تکحل بہ العین۔ فرمووُکھ، مےٚ چھُنہٕ معلوم یہِ کُس میٖل کوٚرُکھ بیان۔ یہِ کوٚرا زٔمیٖن ہُنٛدُے میٖل بیان رسول اکرمن صلی اللہ علیہ وسلم، کِنہٕ یہِ کوٚر بیان ییٚمہِ سۭتۍ مُسلمان سۄرمہٕ چھُ لاگان، ییٚمہِ سۭتۍ مُسلمان سۄرمہٕ چھُ لاگان، کِنہٕ یہِ کوٚر یِہوٚے میٖل بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مُسلمان چھُ غور و تدبر کران، رسول فرمان صلی اللہ علیہ وسلم، آفتابس تہٕ مخلوقس درمیان آسہِ 21 میٖل فٲصلہٕ، مگر سلیم بن عامر کران بیان، بہٕ چھُسو نہٕ زانان، مےٚ چھُنہٕ معلوم یہِ چھا زٔمیٖن ہُنٛدُے میٖل، کِنہٕ یہِ کوٚر سۄرمہٕ کرٛیٚچہِ بیان، ییٚمہِ سۭتۍ مُسلمان سۄرمہٕ چھُ لاگان، کِنہٕ یہِ کوٚر تَمہِ کُے میٖل بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمان، فیکون الناس علی قدر اعمالہم فی العرق۔ فرمووُکھ، ییٚلہِ آفتاب یی نزدیٖک کرنہٕ مخلوقس، ییٚلہِ آفتاب یی نزدیٖک کرنہٕ مخلوقس، فرمووُکھ، اَمہِ پتہٕ رٹہِ آفتاب ییٚمِس ییٖژاہ عمل آسہِ۔ فرمووُکھ، فمنہم من یکون الی کعبیہ۔ فرمووُکھ، اڑٮ۪ن آسہِ عٲرق آمُت۔ ییٚلہِ آفتاب آسہِ نزدیٖک، ییٚلہِ آفتاب آسہِ قریب، رسول فرماوان صلی اللہ علیہ وسلم، فرمان، فمنہم من یکون الی کعبیہ۔ فرمووُکھ، اڑٮ۪ن آسہِ عٲرق آمُت گۄڈن تام۔ ییٚلہِ آفتاب یی نزدیٖک اننہٕ، ییٚلہِ آفتاب یی نزدیٖک اننہٕ، رسول فرماوان صلی اللہ علیہ وسلم، فرماوان، عٲرق آسہِ اڑٮ۪ن آمُت گۄڈن تام اَمے آفتاب کہِ نزدیٖک اننہٕ سۭتۍ۔ فرمووُکھ، فمنہم من یکون الی رکبتیہ۔ فرمووُکھ، اڑٮ۪ن آسہِ عٲرق آمُت گۄڈن تام، اور اڑٮ۪ن آسہِ عٲرق آمُت کۄٹھٮ۪ن تام۔ فرمووُکھ، فمنہم من یکون الی حقویہ۔ فرمووُکھ، اڑٮ۪ن آسہِ یہِ تنٮ۪ن تام یہِ عٲرق آمُت۔ اڑٮ۪ن آسہِ گۄڈن تام، اڑٮ۪ن آسہِ کۄٹھٮ۪ن تام، اڑٮ۪ن آسہِ تنٮ۪ن تام۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، فمنہم من یلجمہ العرق الجاما۔ فرمووُکھ، اڑٮ۪ن آسہِ اَمے عٲرقٕچ لاکم کٔرمٕژ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ قیامت گژھِ بپا، اڑٮ۪ن آسہِ عٲرق۔ أکِس روایتس اندر بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، ییٚلہِ عائشہ ہس ونان چھِ، عائشہ، ییٚلہِ قیامت گژھِ بپا، سٲری آسن وُریانے، سٲری آسن وُریانے، کٲنٛسہِ آسہِ نہٕ کپُر جسمس پٮ۪ٹھ۔ عائشہ فرماوان، تتہِ ما حظ یی مندش تیٚلہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ حیا ما گژھِ تتہِ؟ تتہِ ما منٛدچھو أکِس اکھ وٕچھنس؟ فرموس، ہے عائشہ، تیوٗتاہ آسہِ خوف زدہ ژۄپٲرۍ، تیٖتیٛاہ آسن پریشان، سٲری آسن پننہِ پننہِ آیہِ پریشان، تتہِ کتہِ روزِ پتہٕ ہٮ۪س؟ تتہِ ہیٚکیٛاہ اکھ أکِس کُن وٕچھِتھ؟ رسول فرماوان صلی اللہ علیہ وسلم، فرماوان، ییٚلہِ عٲرق یی قیامت کہِ دۄہ، اڑٮ۪ن آسہِ گۄڈن تام، اڑٮ۪ن آسہِ کۄٹھٮ۪ن تام، اڑٮ۪ن آسہِ تنٮ۪ن تام، اڑٮ۪ن آسہِ امچی لاکم کٔرمٕژ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل مجدہ۔ اور اڑٮ۪ن روایتن اندر چھُ آمُت کنن تام آسہِ اڑٮ۪ن عٲرق، یِمن آسہِ امچی لاکم کٔرمٕژ رۄبِ کائناتن۔ مگر أسۍ چھِ پران گۄڈنیُک، الامام عادل، تِم کٕم ستہِ قٕسمٕکۍ خۄش قسمت انسان، ستہِ قٕسمٕکۍ لوٗکھ، یِمن اللہ بُزرگ و برتر پننِس سایس اندر دی قیامت کہِ دۄہ جاے۔ ییٚلہِ سورۃ صاد چھِ پران، آیت نمبر 27، ییٚلہِ اللہ بُزرگ و برتر داؤد علیہ الصلوۃ والسلامس چھُ ونان، اے داؤد، اسہِ بنووُکھ ژٕ وۄنۍ زٔمیٖن ہُنٛد خلیفہٕ، زٔمیٖن پٮ۪ٹھ بنیوکھ ژٕ اسہِ وۄنۍ زیُٹھ خلیفہٕ بنووُکھ۔ ییٚلہِ تہِ لوٗکن اندر آسہِ فٲصلہٕ کرُن انصاف سۭتۍ ٲسۍ زِ یِمن درمیان فٲصلہٕ کران۔ اور فرماوان چھُ، پننہِ خواہش نفسٕچ ٲسۍزیو نہٕ اتباع کران۔ اگر تُہۍ پننہِ خواہش نفسُک مونوٕ، یہِ بہکاوِ تو اللہ بُزرگ و برتر سٕنٛدِ وتہِ نِش۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، اگر کانٛہہ گریُک ذمہٕ دار زیُٹھ آسہِ مقرر مےٚ کوٚرمُت، گریُک آسہِ کانٛہہ زیُٹھ، یہِ آسہِ مےٚ ذمہٕ دار مقرر کوٚرمُت، یہِ آسہِ پننِس رعایاہس خیال تھاوان، پننٮ۪ن اہل خانن خیال تھاوان، محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ أمِس ٲخری وقت واتہِ أمِس شخصس، یُس گرُک زیُٹھ اوس، ییٚلہِ أمِس ٲخری وقت واتہِ، یہِ چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح بخاری کہِ حوالہٕ، حدیث نمبر 7151۔ رسول فرماوان صلی اللہ علیہ وسلم، فرماوان، اگر کانٛہہ شخص آسہِ گرُک زیُٹھ، گرُک مٲلِک آسہِ، مگر ییٚلہِ أمِس ٲخری وقت واتہِ، مگر ٲخری وقتن تہِ آسہِ پننِس رعایاہس سۭتۍ دھوکہٕ کران، پننہِ یِم أمِس گرِکۍ بٲژ آسن، یِمن آسہِ دھوکہٕ دِوان، اور ٲخری وقتن تہِ دِیہِ یِمن یہِ دھوکہٕ پننِس رعایاہس سۭتۍ۔ رسول فرمان صلی اللہ علیہ وسلم، "الا حرم اللہ علیہ الجنہ"، أمِس شخص سٕنٛدِ خٲطرٕ چھُ حرام جنت کوٚرمُت رۄبِ کائنات۔ یہِ اوس گۄڈٕنیُک خوش قسمت انسان یِمن اللہ تعالیٰ پننِس سایس اندر دی جاے۔ دوٚیِم سُہ شخص ییٚمِس اللہ تعالیٰ پننِس سایس اندر دی جاے، فرمووُکھ، "وشاب نشأ بعبادة اللہ"، سُہ شخص یُس بچپن پٮ۪ٹھٕے اوس عبادات کران، سُہ شخص یُس بچپن پٮ۪ٹھٕے اوس عبادات کران۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، "لا تزول قدم ابن آدم یوم القیامہ"، فرمووُکھ، یوٚتتھ تام نہٕ اللہ بزرگ برتر پانٛژن سوالن متعلق، یوٚتام نہٕ اللہ بزرگ برتر پانٛژھ سوال کرِ، توٚتتھ تام نہ ہیٚکہِ اکھ بندٕ پتھ قدم کٔڑِتھ، نہ ہیٚکہِ اکھ بندٕ برونٛٹھ قدم کٔڑِتھ۔ رۄب چھُ فرماوان بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، ییٚلہِ ہسا قیامت گژھِ بپا، یوٚتتھ تام نہٕ اللہ بزرگ برتر پانٛژھ سوال کرِ، توٚتتھ تام آسہِ نہٕ کٲنٛسے طاقت، توٚتتھ تام آسہِ نہٕ کٲنٛسے وقت، سُہ کیٛاہ ہیٚکہِ اکھ قدم پتھ کٔڑِتھ، سُہ کیٛاہ ہیٚکہِ اکھ قدم برونٛٹھ کٔڑِتھ۔ گۄڈٕنیُک سوال کرٮ۪س اللہ بزرگ برتر، فرمایس، "عن عمره فيما أفناه"، وَن سا اے زندگی بسر کرن والیا، ژےٚ چھےٚ زندگی کٔرمٕژ بسر دُنیاہس اندر، مگر گۄڈٕنیُک سوال کرٮ۪س اللہ بزرگ برتر، دپٮ۪س، وَن مےٚ دِژ ژےٚ عمر، کٲنٛسہِ دِیا 30 ؤری عمر، 40، 50، 60، امہِ کھۄتہٕ کم یا زیادٕ۔ اللہ بزرگ برتر کرِ أمِس سوال، "عن عمره"، عمرِ متعلق کرٮ۪س سوال، وَن سا یہِ عمر کتھ اندر گُزٲرٕتھ ژےٚ؟ دوٚیِم سوال آسہِ، "وعن شبابه فيما أبلاه"، جوانی متعلق گژھِ أمِس سوال، وَن سا ژےٚ ٲسٕے جوانی، یہِ جوانی کتھ اندر کٔرٕتھ ژےٚ صرف؟ نتہٕ چھُ اللہ بزرگ برتر کران بیان۔ مسلمان چھُ ایکسکرشن گژھان، پکنک گژھان، پننِس یُس أمِس یتھ أسۍ ونان چھِ پارٹنرشپ یا گرِکٮ۪ن سۭتۍ، ییٚلہِ ایکسکرشنس چھُ گژھان، پکنک چھُ گژھان، اتھ چھُنہٕ کُنہِ جایہِ منع کوٚرمُت اللہ بزرگ برتر، نہ چھُ اتھ منع کران محمد رسول اللہ۔ رۄب چھُ فرماوان، "قل سيروا في الأرض"، تُہۍ پھیٖرِو رویہِ زٔمیٖنس اندر، مگر کمہِ موٗجوٗب پھیٖرِو رویہِ زٔمیٖنس اندر؟ ییٚلہِ مسلمان کائناتس اندر پھیرِ، یہِ لبہِ نصیحت، یِم باقٕے قوم ٲسۍ، یِم کِتھ کٲٹھۍ کٔرۍ ملیا میٹ رۄبِ کائناتن، یِم کِتھ کٲٹھۍ گٔے نیست نابود۔ مسلمانس آیہِ حکم کرنہٕ، ژٕ پھیر رویہِ زٔمیٖنس اندر، ژٕ پکھ رویہِ زٔمیٖنس اندر، ژٕ پھیر اکہِ جایہِ پٮ۪ٹھ بیٚیہِ جایہِ، امہِ موٗجوٗب زِ ژٕ وٕچھکھ اللہ بزرگ برترن کِتھ پٲٹھۍ چھُ یِمن عذاب کوٚرمُت باقین قومن۔ مسلمان چھُ پکنک گژھان، مسلمان چھُ ایکسکرشن گژھان، نتہٕ اوس نہٕ کُنہِ جایہِ اتھ منع کوٚرمُت۔ اوے چھِ وۄنۍ علماء تہِ کران بیان زِ یہِ چھُ وۄنۍ خرافات۔ علماء تہِ چھِنہٕ وۄنۍ اتھ اجازت دِوان امہِ موٗجوٗب، تِکیازِ اتہِ چھِ واریاہ خرافات گژھان، اتہِ چھُ واریاہ بدعات گژھان۔ مسلمان چھُ، مسلمان لڑکہٕ، مسلمان بچی، ییٚلہِ یِم پکنک چھِ گژھان، ایکسکرشنس اندر چھِ گژھان، مسلمان چھِ سٮ۪منٛز وتہِ پٮ۪ٹھ رُکاوان گٲڑۍ، بایکہِ پٮ۪ٹھ آسیا، گاڑِ اندر آسیا، مسلمان چھِ سٮ۪منٛز سڑکہِ موسیقی لاگان، ریکارڈ لاگان، یُس حرام چھُ کوٚرمُت رۄبِ کائناتن، یُس حرام چھُ کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گٮ۪وُن بوزُن تہِ چھُ حرام۔ اگر کُنہِ ساتہٕ موقعہٕ میوٗل، کُنہِ ساتہٕ کرو اتھ منٛز واضح، کرو اتھ منٛز، جمعہ دِمو اتھ پٮ۪ٹھ انشاءاللہ الرحمن۔ مگر اللہ بزرگ برترن کرے اسہِ پٮ۪ٹھ، تُہۍ پھیٖرِو رویہِ زٔمیٖنس اندر۔ مگر مسلمان چھُ رویہِ زٔمیٖنس اندر امہِ موٗجوٗب پھیران، یہِ چھُ خرافات کران، یہِ چھُ بدعات کران۔ امے موٗجوٗب چھِ پتہٕ علماء تہِ اتھ رُکاوان، دپان وۄنۍ ہٮ۪کو نہٕ أسۍ باقین اللہ تعالیٰ سٕنٛدۍ یِم نظام ٲسۍ، رب العالمین یِم دُنیاہس اندر یِم ذرایع ٲسۍ بنٲومٕتۍ، أسۍ ہٮ۪کو نہٕ یِمن ہُنٛد وۄنۍ مطالعہ کٔرِتھ۔ امہِ موٗجوٗب تِکیازِ انسانن، مسلمانن تُل یِمن غلط فٲیدٕ۔ مگر رسول فرمان صلی اللہ علیہ وسلم فرمان، ییٚمۍ بچپنس اندرٕے آسہِ اللہ تعالیٰ سٕنٛز عبادات کٔرمٕژ، أمِس تہِ دی پننِس سایس اندر جاے ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ رۄب چھُس فرمان، توٚتتھ تام ترٛاوتھ نہٕ بہٕ یَلہٕ، یوٚتتھ تام نہٕ بہٕ پانٛژن سوالن متعلق، پانٛژن سوال کرٕ، یوٚتتھ تام نہٕ بہٕ جواب پرٛژھے۔ گۄڈٕنیُک سوال آسہِ أمِس عمرِ متعلق، دوٚیِم آسہِ جوٲنی متعلق، ترٛیٚیِم آسہِ مالس متعلق۔ وَن سا ہے، ژےٚ اوٚنُتھ مال، مال اوٚنُتھ ژےٚ، وَن سا یہِ مال کِتھ پٲٹھۍ کمووُتھ ژےٚ اور یہِ مال کِتھ پٲٹھۍ خرچووُتھ ژےٚ؟ نتہٕ چھِ پیشن گویی کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ ٲخر زمانہٕ واتہِ، انسانس آسہِ تعجبٕے گژھان، یہِ مال چھا یہِ آوا حرام طریٖقہٕ کِنہٕ یہِ آو حلال طریٖقس؟ مسلمانس آسہِ فکری آسان، یہِ آوا حلال طریٖقس اندر کِنہٕ یہِ آو حرام طریٖقس اندر؟ مگر اللہ تعالیٰ چھُس فرمان، توٚتتھ تام دِمے بہٕ، توٚتتھ تام ہیٚککھ نہٕ اکھ قدم پتھ کٔڑِتھ، نہ ہیٚککھ اکھ قدم برونٛٹھ کٔڑِتھ۔ کوٚت تام؟ یوٚت تام نہٕ پانٛژن سوال ترٛاوو، یوٚتتھ تام نہٕ یِمن پانٛژن سوالن جواب۔ وماذا عمل فيما علم۔ فرمایس، ہے وَن سا، ہے، ژےٚ کوٗتاہ علم اوسُے کائناتس اندر؟ ژےٚ ووتُے 60 ؤری، 70 ؤری بوزان نمازِ ہٕنٛدۍ ارکان، نماز کِتھ پٲٹھۍ کٔر ادا محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مسلمان چھُنہٕ وُنہِ تہِ ہیٚچھنہٕ خٲطرٕ گژھان تیار، مسلمان چھُنہٕ وُنہِ سمجھنہٕ خٲطرٕ گژھان تیار۔ کیازِ نتہٕ ووت یوٗتاہ ٹایم مسلمانس بوزان کِتھ پٲٹھۍ چھِ نماز پٔرمٕژ پانہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مسلمانس چھِ یورٕ ونان، یُس ژٕ نماز چھُکھ پران، یُس ژےٚ نماز چھُے طریٖقہٕ، یہِ نا چھُ رلان جناب محمد رسول اللہ۔ مسلمان چھُ یورٕ دپان، اگر نَے رلان چھُ نمازِ ہُنٛد طریٖقہٕ، تیٚلہِ چھا باقٕے چھا تیٚلہِ اَپُز ونان؟ باقٕے یِم مُفتی چھِ، باقٕے چھِ، تیٚلہِ چھا یِم اَپُز ونان؟ مگر اَسہِ چھُ ماڈل جناب محمد رسول اللہ۔ کانٛہہ مسلمان ہیٚکہِ پنٕنۍ کتھ تہِ رلٲوِتھ، کانٛہہ مسلمان ہیٚکہِ کُنہِ جایہِ کمی پیشی تہِ کٔرِتھ، کانٛہہ مسلمان ہیٚکہِ کُنہِ جایہِ پانہٕ ہُررٲیِتھ تہِ۔ ییٚتھٮ۪ن أمِس نفع آسہِ، تتھٮ۪ن ہیٚکٮ۪س ہُررٲیِتھ، ییٚتھٮ۪ن أمِس باسہِ اَتھٮ۪ن چھُ چھۄنراونٕچ ضروٗرت، تتھٮ۪ن ہیٚکٮ۪س چھۄنرٲیِتھ۔ مگر نماز چھِ سۄے، یۄس نماز ہیٚچھنٲو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس آسہِ پوٗنٛژِم سوال اللہ تعالیٰ سٕنٛدِ طرفہٕ، وَن سا، ژےٚ کوٗتاہ علم کوٚرُتھ حٲصِل؟ ژےٚ کوٗتاہ علم اوسُے؟ اتھ علمس پٮ۪ٹھ کۭژاہ عمل کٔرٕتھ ژےٚ؟ ژےٚ کوٗتاہ علم اوسُے اور اتھ علمس پٮ۪ٹھ کۭژاہ عمل کٔرٕتھ ژےٚ؟ مگر نتہٕ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، اگر کانٛہہ شخص علم کرِ حٲصِل، اگر کانٛہہ شخص اسلامٕچ خدمت کرِ، علم کرِ حٲصِل، پتہٕ گژھِ ذہنس اندر، بہٕ پرٕ، لوٗکن پرٕ بہٕ واز، باقین پرٕ واز، رسول کرن بیان صلی اللہ علیہ وسلم۔ فرماوان، اگر کانٛہہ علم کرِ امہِ موٗجوٗب حٲصِل، بہٕ زینہٕ پونٛسہٕ، بہٕ کماو دولت، رسول چھُ فتوا دِوان صلی اللہ علیہ وسلم۔ فرماوان، یہِ شخص تھٲیِن بھروسہٕ، أمِس ٲسِن یقین، جنت چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیَس نہٕ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ یُس شخص امہِ موٗجوٗب آسہِ خطاب کران، یُس شخص امہِ موٗجوٗب آسہِ خطبہٕ دِوان، یُس شخص امہِ موٗجوٗب آسہِ امام، امہِ موٗجوٗب آسہِ تبلیغ کران، أمِس آسہِ شک، بہٕ کماو رۄپیہِ، رسول فرمان صلی اللہ علیہ وسلم، فرماوان، جنت چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیَس نہٕ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ یہِ اوس دوٚیِم سُہ شخص، ییٚمِس اللہ بُزرگ و برتر پننِس سایس اندر دی جاے۔ ترٛیٚیِم شخص، ییٚمِس اللہ تعالیٰ پننِس سایس اندر دی جاے، فرمووُکھ، "ورجل قلبه معلق في المساجد"، فرمووُکھ، سُہ شخص، ییٚمِس پرٛٮ۪تھ ساتہٕ اوس مسجد شریفس اندر دِل لگان، پۄہر اوس گژھان، نماز پرنہِ اوس یِوان، یہِ اوس بیٚیہِ نیران نٮ۪بر، أمِس اوس سکوٗن، أمِس اوس یہِ دِل بیٚیہِ بے سکوٗن گژھان۔ یہِ اوس دپان، کر واتہِ ہا بیٛاکھ وقت، بہٕ پرٕ ہا بیٛاکھ وقت۔ نٮ۪بر اوس نیران، بیٚیہِ اوسُس دِل گژھان بے قرار، بیٚیہِ اوس یِوان اللہ تعالیٰ سٕنٛدِس گرس اندر، بیٚیہِ اوس نماز کران ادا۔ رسول فرماوان صلی اللہ علیہ وسلم، فرماوان، أمِس شخصس تہِ دی قیامتس اندر جاے پننِس سایس تل ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ کیازِ؟ ییٚلہِ سورۃ التوبہ چھِ پران، آیت نمبر 18، اللہ تعالیٰ چھُ فرماوان، یِم مسجدن آباد چھِ کران، یِم مسجدن ہُنٛد خیال چھِ کران، تِمے چھِ مسجدن ہُنٛد خیال تھاوان، تِمے چھِ مسجدن آباد کران، یِمن رۄبس پٮ۪ٹھ چھُ آسان ایمان، یِمن آخرت کِس دۄہس پٮ۪ٹھ چھُ آسان ایمان، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم بیٚیہِ نماز چھِ ادا کران، یِم بیٚیہِ زکوٰۃ چھِ ادا کران، بیٚیہِ چھِ تِم لوٗکھ یِم نہٕ اللہ بُزرگ و برترس ورٲے چھِ بیٚیہِ کٲنٛسہِ کھوژان۔ اللہ تعالیٰ فرماوان، تِم لوٗکھ یِم مسجدن ہُنٛد ٲسۍ خیال تھاوان، رۄبس پٮ۪ٹھ ٲسۍ انان ایمان، آخرت کِس دۄہس پٮ۪ٹھ ٲسۍ انان ایمان، اور نماز ٲسۍ کران ادا، زکوٰۃ ٲسۍ کران ادا، اللہ تعالیٰ ہس بغٲر ٲسۍ نہٕ بیٚیہِ کٲنٛسہِ کھوژان۔ اور اللہ تعالیٰ فرماوان، بے شک اُمید چھِ یِمے لُکھ چھِ ہدایت یافتہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ کانٛہہ مُسلمان وضوٗ کٔرِتھ چھُ یِوان اللہ تعالیٰ سٕنٛدِس گرس اندر، پٲکی حٲصِل کٔرِتھ چھُ یِوان اللہ تعالیٰ سٕنٛدِس گرس اندر، السلسلۃ الصحیحہ کہِ حوالہٕ، حدیث نمبر 1169، محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ کانٛہہ انسان، ییٚلہِ کانٛہہ شخص وضوٗ کٔرِتھ چھُ یِوان اللہ تعالیٰ سٕنٛدِس گرس اندر، ییٚلہِ کانٛہہ انسان اللہ تعالیٰ سٕنٛدِس گرس اندر وضوٗ کٔرِتھ چھُ یِوان، یہِ چھُ آسان اللہ بُزرگ و برترس مہمان زن آمُت۔ اللہ تعالیٰ سٕنٛدِس گرس اندر ییٚلہِ تہِ مُسلمان وضوٗ کٔرِتھ چھُ یِوان، یہِ انسان چھُ زن مہمان آسان اللہ بُزرگ و برتر سُنٛد۔ أمِس مُسلمانس چھِ واریاہ سٮ۪ٹھٕے فضیلیت۔ یُس مُسلمان اللہ تعالیٰ سٕنٛدِس گرس آسہِ اندر یِوان، شامن آسہِ یِوان، صبحن اندر آسہِ یِوان، یا دۄہس اندر آسہِ یِوان، رسول فرماوان صلی اللہ علیہ وسلم، صحیح بخاری کہِ حوالہٕ، حدیث نمبر 662، صحیح مسلمس اندر تہِ آمُت، حدیث نمبر 669، راوی چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، "من غدا الی المسجد او راح"، فرمووُکھ، ییٚلہِ تہِ کانٛہہ شخص صبحن، ییٚلہِ تہِ کانٛہہ شخص شامن چھُ یِوان اللہ تعالیٰ سٕنٛدِس گرس اندر، ییٚلہِ کانٛہہ شخص صبحن چھُ یِوان اللہ تعالیٰ سٕنٛدِس گرس اندر، کانٛہہ شخص ییٚلہِ ہسا سُہ شامس اندر چھُ اللہ تعالیٰ سٕنٛدِس گرس اندر یِوان، فرمووُکھ، "اعد اللہ لہ فی الجنۃ نزلا"، أمۍ سٕنٛدِ خٲطرٕ چھُ اللہ بزرگ برتر جنتس اندر مہمان نوٲزی تیار کران۔ ییٚلہِ کانٛہہ انسان صبحٕکِس وقتس یا شامن اللہ تعالیٰ سٕنٛدِس گرس اندر یِیہِ، صبحن یِیہِ اللہ تعالیٰ سٕنٛدِس گرس اندر، شامن یِیہِ اللہ تعالیٰ سٕنٛدِس گرس اندر، رسول فرمان صلی اللہ علیہ وسلم فرمان، أمۍ سٕنٛدِ خٲطرٕ چھُ اللہ بزرگ برتر جنتس اندر مہمان نوٲزی تیار کران۔ ژوٗرِم شخص، ییٚمِس اللہ بزرگ برتر پننِس سایس اندر دی جاے، فرمووُکھ، "ورجلین تحابا فی اللہ اجتمعا علیہ وتفرقا علیہ"۔ فرمووُکھ، تِم زٕ شخص یِمو پانہٕ ؤنۍ آسہِ محبت کوٚرمُت، مگر اَمہِ موٗجوٗب آسٮ۪کھ محبت کوٚرمُت، اَسہِ گوٚژھ اللہ بزرگ برتر رٲضۍ گژھُن۔ تِم زٕ شخص یِمو پانہٕ ؤنۍ آسہِ محبت تھوٚمُت، مگر اَمہِ موٗجوٗب آسٮ۪کھ محبت تھوٚمُت، اَسہِ گژھِ اللہ بزرگ برتر رٲضۍ گژھُن۔ اگر یِم پانہٕ ؤنۍ جُدا آسن گٔمٕتۍ، مگر یِمن آسہِ یِہوٚے مقصد زِ اَسہِ گوٚژھ اللہ بزرگ برتر رٲضۍ گژھُن۔ جمعہُک موقعہٕ چھُ، أسۍ آیہِ پننٮ۪ن گرن اندر نیٖرِتھ اللہ تعالیٰ سٕنٛدِس گرس اندر آیہِ۔ اَسہِ چھُ مقصد کینٛہہ تام آسان، أسۍ چھِ دپان أسۍ گژھِ اللہ تعالیٰ رٲضۍ کرُن۔ اللہ تعالیٰ چھُ فرمان، ییٚمِس یہِ مقصد آسہِ، ییٚلہِ مسلمان چھِ پانہٕ ؤنۍ جمع گژھان، ییٚلہِ مسلمان چھِ پانہٕ ؤنۍ رلان، یِمن آسہِ مقصد، زٕ شخص رلے پانہٕ ؤنۍ، یِم آسن پانہٕ ؤنۍ محبت کران، مگر یِمن آسہِ مقصد، اللہ تعالیٰ گوٚژھ اَسہِ رٲضۍ گژھُن۔ اَسہِ تہِ چھُ یِہوٚے مقصد، اللہ تعالیٰ گژھِ رٲضۍ گژھُن۔ أسۍ نیرو وۄنۍ پنُن پنُن گرٕ، کانٛہہ نیرِ پنُن بستی اَنُن، کانٛہہ نیرِ بدل کُنہِ گام اندر، مگر رسول فرمان صلی اللہ علیہ وسلم فرماوُن، أمِس شخصس تہِ دی قیامتس اندر پننِس سایس اندر جاے ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ مسلمان مسلمانس سۭتۍ چھُ مصافحہ کران، ییٚلہِ مسلمان مسلمانس چھُ سلام کران، سلام چھُ کرٕنۍ سنت، مگر جواب دیُن چھُ واجب۔ ییٚلہِ مسلمان آسہِ کٲنٛسہِ سلام کران، یہِ گژھِ نہٕ أنٛدری جواب دیُن۔ أمِس مسلمانس گژھِ نہٕ تکبر گژھُن۔ مسلمانس ییٚلہِ یورٕ آسہِ کانٛہہ سلام کران، مسلمان گژھِ أمِس بآواز بلند جواب دیُن۔ مسلمان گژھِ نہٕ منٛدچھُن۔ مسلمانس گژھِ نہٕ أنٛدرٕ کِنۍ گژھُن خیال، اگر مےٚ أمِس جواب دیُت، بہٕ ما ہٮ۪کہٕ ڈاوُن گٔژھِتھ، مےٚ ما گژھِ ذات کم، بہٕ ما یِم لۄکُٹ ماننہٕ أمۍ سٕنٛدِ کھۄتہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، ییٚلہِ زٕ شخص پانہٕ ؤنۍ چھِ رلان، ییٚلہِ مسلمان زٕ بٲے چھِ پانہٕ ؤنۍ رلان، ییٚلہِ تِم مصافحہ چھِ کران، ییٚلہِ تِم اکھ أکِس چھِ سلام کران، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان یِمن دۄن شخصن، دۄن مسلمان باین چھِ آسان اَتھٕ پتھ کُن نِنَے، یِمن چھِ آسان یہِ اَتھٕ ہٹاونَے، یِم یِمن گۄناہ چھِ آسان دُنیاہس اندر گٔمٕتۍ، یِم چھِکھ سٲری معاف کران ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ مگر أسۍ ٲسۍ کران بیان تِم زٕ شخص یِم پانہٕ ؤنۍ آسن محبت کران، مگر اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، جُدا گژھن پانہٕ ؤنۍ، مگر اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، یِمن تہِ دی پننِس سایس اندر جاے پروردگار۔ کیازِ؟ رۄب چھُ کران بیان، ان اللہ یقول یوم القیامہ، ییٚلہِ قیامت گژھِ بپا، وُنہِ آسہِ فٲصلہٕ کرنَے، اللہ تعالیٰ فرمایہِ کیٛاہ؟ ان اللہ یقول یوم القیامہ، اللہ تعالیٰ فرمایہِ قیامت کہِ دۄہ، کتہِ سا چھِ تِم لوٗکھ، کتہِ سا چھِ تِم شخص، یِمو پانہٕ ؤنۍ اوس محبت تھوٚمُت مگر میانہِ رضا خٲطرٕ، یِم پانہٕ ؤنۍ ٲسۍ جُدا گٔمٕتۍ مگر میانہِ رضا خٲطرٕ۔ اللہ تعالیٰ فرمایہِ قیامت کہِ دۄہ، تِم أنِکھ یوٗرۍ، تِم أنِکھ بُلٲیِتھ، یِمن دی پننِس سایس اندر جاے ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ مگر یۄس یہِ ایمان چھُ، اکھ چھُ ایمان، بیٛاکھ گوٚو اسلام۔ مگر یُس یہِ ایمان چھُ، اتھ ایمانس کٔمِس یی مزٕ؟ یُس یہِ ایمان چھُ، ایمانس کُس تُلہِ مزٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚمِس اندر ترٛےٚ خصلت آسن، ییٚمِس شخصس اندر ترٛےٚ خصلت آسن، یہِ ہیٚکہِ ایمانس مزٕ تُلِتھ۔ گۄڈٕنیُک گوٚو سُہ شخص، ییٚمۍ ساروی کھۄتہٕ زیادٕ آسہِ اللہ تعالیٰ سۭتۍ محبت کوٚرمُت، ییٚمۍ ساروی کھۄتہٕ زیادٕ آسہِ اللہ تعالیٰ سۭتۍ محبت کوٚرمُت۔ محبت کرنس سۭتۍ سۭتۍ رۄبس سۭتۍ محبت کرُن، مگر سۭتۍ چھُ محبت کرُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ایمانس تُلہِ سُہ مزٕ، ییٚمِس ساروی کھۄتہٕ زیادٕ محبت اوس رۄبس سۭتۍ، ییٚمِس ساروی کھۄتہٕ زیادٕ محبت اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم فرمووُکھ، سُہ شخص ییٚمۍ کٲنٛسہِ سۭتۍ محبت آسہِ کوٚرمُت مگر اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ ترٛیٚیِم فرمووُکھ، سُہ شخص ییٚمِس کُفرس سۭتۍ گژھِ ییٖژاہ ضد، ییٚمِس کُفرس سۭتۍ گژھِ ییٖژاہ ضد، اگر کانٛہہ انسان ترٛاوہون نارس اندر، أمِس کۭژاہ ضد گژھِ؟ فرمووُکھ، برابر گژھِ أمِس کُفرس، اگر یہِ کُفرس نزدیٖک گژھِ، أمِس چھِ برابر ییٖژاہ ضد گژھان۔ فرمووُکھ، أمِس شخصس تہِ دی، یُس بچپن پٮ۪ٹھٕے اوس عبادت کران اللہ تعالیٰ سٕنٛز، ییٚمۍ پانہٕ ؤنۍ آسہِ محبت کوٚرمُت، کٲنٛسہِ سۭتۍ آسہِ محبت کوٚرمُت، زٕ شخص آسن رلیمٕتۍ پانہٕ ؤنۍ، یِمو آسہِ پانہٕ ؤنۍ محبت کوٚرمُت۔ رسول فرماوان صلی اللہ علیہ وسلم، فرماوان قیامتس اندر دِیہِ یِمن اللہ بزرگ برتر پننِس سایس اندر جاے۔ پوٗنٛژِم، ییٚمِس اللہ تعالیٰ پننِس سایس اندر دِیہِ جاے۔ فرمووُکھ، اگر کانٛہہ خوٗبصوٗرت خاتوٗن، اگر کانٛہہ عہدٕ واجِنۍ خاتوٗن، اگر کانٛہہ مالدار خاتوٗن کٲنٛسہِ شخصس غلطس کُن بُلایہِ، دپٮ۪س، "ول کر پنُن ایمان ضایع"، مگر یہِ شخص وسٮ۪س یورٕ، دپٮ۪س، "انی اخاف اللہ"، دپٮ۪س، "بہٕ چھُس کھوژان ذاتِ ذوالجلال حضرت اللہ جل شانہ۔" پوٗنٛژِم شخص، ییٚمِس اللہ تعالیٰ پننِس سایس اندر دِیہِ جاے، فرمووُکھ، اگر کانٛہہ خاتوٗن کٲنٛسہِ شخصس غلطس کُن بُلایہِ، دپٮ۪س، "ایمان پنُن کر برباد، اسلام پنُن کر برباد"، مگر یہِ شخص ونٮ۪س، "انی اخاف اللہ"، اے یہِ ونن والیا، بہٕ چھُس کھوژان ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ یِم ٲسۍ پانٛژھ تِم شخص، پانٛژِ قٕسمٕکۍ تِم لوٗکھ، یِمن اللہ بزرگ برتر پننِس سایس اندر دِیہِ جاے۔ شیٚیِم، ییٚمِس اللہ تعالیٰ پننِس سایس اندر دِیہِ جاے، فرمووُکھ، "ورجل تصدق بصدقة فأخفاها"، فرمووُکھ، سُہ شخص یُس خُفیہ طور اوس صدقہٕ دِوان، سُہ شخص یُس خُفیہ طور اوس صدقہٕ دِوان۔ کِتھ پٲٹھۍ اوس صدقہٕ دِوان؟ دٔچھنِس اتھس منٛز اوس صدقہٕ آسان أمِس، یہِ اوس صدقہٕ دِوان، مگر کھوورِس اتھس ٲس نہٕ پتہ لگان۔ یہِ چھُ رسول فرمان صلی اللہ علیہ وسلم۔ فرمان، سُہ شخص ییٚمۍ صدقہٕ آسہِ دیُتمُت، ییٚمۍ صدقہٕ آسہِ دیُتمُت دٔچھنہِ اتھٕ، مگر کھوورِس اتھس آسہِ نہٕ پتہ لگان کینٛہہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، فرمان، یوٚتتھ تام نہٕ اللہ تعالیٰ قیامتس اندر جنتُک یا جہنمُک فٲصلہٕ کرِ، یوٚتام نہٕ اللہ تعالیٰ جہنمُک یا جنتُک فٲصلہٕ کرِ، یہِ یِمو صدقہٕ آسہِ کوٚرمُت، کانٛہہ مُسلمان أمۍ آسہِ صدقہٕ دیُتمُت اللہ تعالیٰ سٕنٛدِ وتہِ اندر، مگر أمۍ آسہِ نہٕ یہِ امہِ موٗجوٗب دیُتمُت، بہٕ گوٚژھ سُپیٖریَر یُن ماننہٕ، بہٕ گوٚژھُس بوٚڑ یُن ماننہٕ، أمۍ آسہِ خُفیہ طور صدقہٕ دیُتمُت۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، فرمان، ییٚلہِ قیامت گژھِ بپا، یوٚتتھ تام نہٕ اللہ بزرگ برتر جنتُک تہٕ جہنمُک فٲصلہٕ کرِ، توٚتتھ تام رٹہِ أمِس یہِ صدقہٕ سایس اندر، ییٖتِس کالس نہٕ اللہ بزرگ برتر جنتُک یا جہنمُک فٲصلہٕ کرِ۔ اور سٔتِم سُہ شخص ییٚمِس اللہ بزرگ برتر پننِس سایس اندر دِیہِ جاے، فرمووُکھ، "ورجل ذكر الله خاليا ففاضت عيناه"، فرمووُکھ، سُہ شخص یُس کُنہِ سٕے زٔنِس اندر، ییٚلہِ سٲری ٲسۍ نیران مسجد شریفس اندر، نماز ییٚلہِ ادا ٲس گژھان، کانٛہہ شخص اوس رُکان اللہ تعالیٰ سٕنٛدِس گرس اندر، مگر یہِ اوس اکیلا، یہِ اوس کُنہِ سٕے زٔنِس آسان اللہ تعالیٰ سٕنٛدِس گرس اندر، مگر یہِ اوس پننیو چشمو سٮ۪ٹھاہ اوش ہاران۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ قیامت گژھِ بپا، یُس شخص آسہِ اللہ تعالیٰ سٕنٛدِس گرس اندر یِوان، مگر کُنہِ سٕے زٔنِس آسہِ اللہ تعالیٰ سٕنٛدِس گرس اندر یِنہٕ پتہٕ پننیو چشمو اوش ہاران، محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ قیامت گژھِ بپا، ییٚلہِ قیامت یِیہِ، أمِس شخصس تہِ دِیہِ پننِس سایس اندر جاے ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ کیازِ ییٚلہِ سورۃ الانفال چھِ پران، آیت نمبر 2، 3، 4، اللہ تعالیٰ چھُ فرمان، "إن المؤمنون الذي إذا ذكر الله وجلت قلوبهم"۔ رۄب چھُ فرماوان، یِم پٔزۍ پٲٹھۍ مومِن چھِ آسان، یِم پٔزۍ یٲرۍ مومِن چھِ آسان، ییٚلہِ یِمن اللہ تعالیٰ سٕنٛز ذِکِر چھِ یِوان کرنہٕ، یِہِنٛدۍ دِل چھِ کھوژان، یِہِنٛدۍ دِل چھِ کانٛپ اُٹھان۔ اور اللہ بزرگ برتر فرماوان، ییٚلہِ کانٛہہ ایٖمانس اندر پۄختہٕ چھُ آسان، ییٚلہِ یِمن اللہ بزرگ برتر سٕنٛز یۄس ہسا یِمن یہِ ذِکِر چھِ آسان، اللہ تعالیٰ سُنٛد یہِ وعظ چھُ آسان، ییٚلہِ یِمن یہِ بوزناوان چھِ، یِہِنٛدۍ دِل چھِ کانٛپان، یِمن چھِ تھرتھراہٹ وۄتھان۔ اور رۄب چھُ کران بیان، یِم یِہِنٛدۍ دِل چھِ آسان، اکھ چھُ یِمن دِل تہِ نرم گژھان اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ، اور بیٚیہِ چھِ یِہنٛدِس ایٖمانس اندر زیادتی گژھان، یِہُنٛد ایٖمان چھُ بڑان۔ اور رۄب چھُ فرماوان، یِمن لوٗکن، یِمن چھُ آسان اللہ تعالیٰ ہس پٮ۪ٹھٕے یوت بھروسہٕ، یِمن چھُنہٕ آسان اللہ تعالیٰ ہس ورٲے بیٚیہِ کٲنٛسہِ پٮ۪ٹھ بھروسہٕ۔ اور محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، دۄیہِ قٕسمٕکۍ آسن تِم لوٗکھ، دۄیہِ قٕسمٕکۍ چھِ تِم أچھ، یِمن نہٕ نارِ جہنمُک نار ہیٚکہِ کُنہِ تہِ قٕسمُک زرٮ۪ر واتنٲیِتھ۔ تِمن اندر چھُ یہِ تہِ، ییٚمہِ اللہ تعالیٰ سٕنٛدِس گرس اندر آسہِ آمُت، بیٚیہِ آسہِ پرٛٮ۪تھ ساتہٕ آسہِ پتہٕ پننیو چشمو اوش ہاران، أمِس شخصس تہِ دی پننِس سایس اندر جاے ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اسہِ پزِ، ستہِ قٕسمٕکۍ لوٗکھ چھِ، اگر مُسلمان یژھِ، سُہ ہیٚکہِ یِمن ستہِ قٕسمٕکۍ یِم اللہ یِمن رسول اللہ صلی اللہ علیہ وسلم بشارت دِژ، سُہ ہیٚکہِ اکھ انسان یِمن ستن اندر آرام سان جاے نِتھ۔ کیازِ ییٚلہِ مُسلمان چھُ پران، ییٚلہِ مُسلمان ہیٚچھِ، اگر مُسلمان کرِ انصاف، مُسلمانس چھِ وٕنکیٚن ذمہٕ دٲری اللہ تعالیٰ ہن دِژمٕژ۔ مُسلمان چھُ وٕنکیٚنس زیُٹھ گرس اندر، اگر یہِ پننِس رعایا سۭتۍ انصاف کرِ، پننِس رعایاہس وعظ پرِ، پننِس رعایاہس نصیحت کرِ، أمِس تہِ دی پننِس سایس اندر جاے پروردگار۔ دوٚیِم فرمووُکھ، یُس بچپن پٮ۪ٹھٕے آسہِ عبادت کران، یُس گرُک زیُٹھ آسہِ، یہِ ہیٚکہِ پننِس، یُس أمِس فیملی آسہِ، پنُن اہل خانہ آسہِ، یہِ ہیٚکہِ یِمن آرام سان بچپن پٮ۪ٹھٕے تیار کٔرِتھ۔ اگر یِمن اولاد دی اللہ تعالیٰ، اولاد دی سا اللہ تعالیٰ، اگر أمِس یہِ لۄکچار پٮ۪ٹھٕے نصیحت کرِ، وصیت کرِ، یہِ ہیٚکہِ آرام سان اللہ تعالیٰ سٕنٛز ذِکر لۄکچارس اندرٕے کٔرِتھ۔ اور ترٛیٚیِم، ییٚمِس اللہ تعالیٰ سٕنٛدِس گرس اندر آسہِ سکوٗن یِوان، قرار یِوان، فرمووُکھ ژوٗرِم سُہ شخص، فرمووُکھ تِم زٕ شخص یِمو پانہٕ ؤنۍ آسہِ محبت کوٚرمُت، مگر اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ آسہِ محبت کوٚرمُت، جُدا آسن گٔمٕتۍ، مگر اَمہِ موٗجوٗب اللہ تعالیٰ سُنٛد تقرب، اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ آسن جُدا گٔمٕتۍ۔ پوٗنٛژِم شخص، ییٚمِس کانٛہہ خوٗبصوٗرت خاتوٗن، ییٚمِس کانٛہہ مالہٕ خاتوٗن غلطس کُن چھِ بُلاوان، مگر یہِ شخص چھُ دَپان، بہٕ چھُس کھوژان پننِس معبوٗدِ برحقس۔ شیٚیِم سُہ شخص، یُس خُفیہ طور اوس صدقہٕ دِوان، مگر تِتھ پٲٹھۍ اوس صدقہٕ دِوان، دٔچھنہِ اَتھٕ اوس صدقہٕ دِوان، مگر کھوورِس اَتھس اوس نہٕ پتہ لگان، أمِس تہِ دی پننِس سایس اندر جاے رۄبِ کائنات۔ سٔتِم سُہ شخص، یُس کُنہِ سٕے زٔنِس اللہ تعالیٰ سٕنٛدِس گرس اندر اوس بِہِتھ آسان، اکیلا اوس آسان، مگر یہِ اوس آسان پرٛٮ۪تھ ساتہٕ پننیو چشمو اوٚش ہاران۔ رسول فرمان صلی اللہ علیہ وسلم فرمان، یِم چھِ تِم ستہِ قٕسمٕکۍ خۄش نصیٖب لوٗکھ، یِمن اللہ بُزرگ برتر پننِس سایس اندر دی جاے۔ رب العالمینس کرو زارٕ پار، پروردگارا، اسہِ تہِ تھاو یِمنٕے لوٗکن اندر۔ رۄبا، اسہِ تہِ تھاو یِمنٕے لوٗکن اندر۔ سانٮ۪ن والدینن تہِ تھاو یِمنٕے لوٗکن اندر۔ آمین یا رب العالمین۔ وآخر دعوانا الحمد للہ رب العالمین۔